السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ پوٗرٕ اُمید تُہۍ میٲنۍ بٲے چھِو سٲلِم ٹھیٖک۔ خۄدا صٲب تھٲونو خۄش خۄشحال تۄہہِ ساروِیَن۔ تۄہہِ برونٛہہ کَنہِ کَرٕ بہٕ یہِ ویٖڈیو کِلِپ پٕلے۔ یُس یہِ ویٖڈیو کِلِپ آمٕژ چھِ، یہِ چھِ آمٕژ آز سرینگر راج باغ پٮ۪ٹھ، یَتھ منٛز زٕ ٹیٖن ایج لٔڑکہٕ چھِ ٲسمٕتۍ سرٛان کَران دٔریاوَس منٛز۔ پَتہٕ چھِ تِم پُلیٖس والیو بَچٲومٕتۍ، رِوَر پُلیٖسَن بَچٲومٕتۍ۔ چلو، گۄڈٕ وٕچھِو تُہۍ یہِ ویٖڈیو کِلِپ، مگر ویٖڈیو کِلِپ پٕلے کَرنہٕ برونٛہہ چھُ تۄہہِ بٲے سٕنٛز اَکٕے گُزٲرِش زِ کہِ اگر تُہۍ یَتھ چَنلہِ پٮ۪ٹھ نٔے چھِو، میٛٲنۍ یہِ چَنَل کٔرۍزیو سَبسکرایب، سۭتۍ سۭتۍ دَبٲوزیو بیل آیکَن، سُہ تھٲوزیو آلَس پٮ۪ٹھ۔ چلو، وٕچھِو تُہۍ یہِ گۄڈٕ یہِ ویٖڈیو کِلِپ، پَتہٕ کَرٕ بہٕ اَتھ ویٖڈیو کِلپہِ ہِنٛدِس بارَس منٛز اَمہِ مٔزیٖد بیٚیہِ کَتھ۔ بر وقت یہ دو لڑکے پانی میں اتر رہے تھے اور آگے گئے۔ ایک بچے کو تھوڑا سا سوئمنگ تھی، ایک بچے نیچے جا رہا تھا۔ ان کو جو بڑا والا بچہ ہے، اس کا نام، کیا نام ہے آپ کا؟ کیا نام ہے؟ ہاں؟ پھر کس نے آپ کو پانی میں چڑھ، کیوں گئے تھے پانی میں آپ؟ سوئمنگ ہے آپ کو؟ بتانا۔ ہاں؟ اور پھر آپ کو، آپ مر جاتے تھے آپ، اگر ہم بر وقت نہیں چڑھاتے تھے آپ کو۔ بر وقت ہم نے موقع پہ پہنچ گئے اور بچایا ان کو دونوں کو۔ ایک کو تھوڑا سا سوئمنگ تھا اور دوسرے نے بتایا اس کو، آپ چلو پانی میں۔ بالکل یہ ڈوب رہا تھا کہ جو بڑا بچہ ہے وہ بالکل ڈوب رہا تھا، یہ سطح کے نیچے گیا تو صحیح وقت پر کارروائی کی اور ان کو ابھی یہ ہمارے حوالے، ہم ان کے پیرنٹس کو کال کر رہے ہیں ان کو ان کے حوالے کرنے کے لیے، تاکہ یہ دوبارہ یہ غلطی نہ کرے کہ دریائے جہلم میں نہانے کی غرض سے نہ جائے۔ سرینگر ریور پولیس نے ایک بڑی کارروائی کی ہے اور سرینگر پولیس نے دو بچوں کو ابھی بچایا ہے۔ سرینگر کے راج باغ علاقے میں ابھی موجود ہے اور یہاں پہ دو بچے نہانے کے لیے آئے تھے۔ جہلم میں کافی زیادہ پانی کا بہاؤ رہتا ہے اور اس بہاؤ کی وجہ سے جو بچے نہانے کے لیے آئے تھے وہ ڈوبنے لگے، لیکن سرینگر ریور پولیس جو ہے ان کو بر وقت نظر پڑی اور اس کے بعد ان کو بچایا گیا ہے۔ اس سے پہلے سرینگر کے نوا کدل علاقے میں مومن، جو 14 سالہ جو بچہ ہے، وہ بھی نہانے کے لیے گیا تھا، لیکن اس کے بعد جو ہے 3 دن کے بعد ان کی جو باڈی ملی ہے اور ان کی موت واقع ہو چکی ہے۔ آپ کو یاد دلائیں، سرینگر کے راج باغ علاقے میں ابھی موجود ہے۔ دو بچے ہیں احسان اور دوسرا جو ہے فہیم، یہ نہانے کے لیے آئے تھے اور ان کا جو تعلق ہے سرینگر کے کرسو راج باغ علاقے سے ہے اور والدین سے گزارش ہے کہ بچوں کو یہاں جہلم کی طرف نہ آنے دیں، کیونکہ یہاں پہ جو جہلم ہے، کافی زیادہ بہاؤ رہتا ہے پانی کا۔ اس میں والدین سے گزارش ہے کہ کم سن بچوں کو یہاں کی طرف نہ آنے دیں تاکہ کوئی انہونی نہ ہو سکے۔ چلو، وٕچھِو تُہۍ یہِ ویٖڈیو کِلِپ، کیٛاہ چھِ تُہٕنٛز راے یَتھ ویٖڈیو کِلپہِ ہِنٛدِس بارَس منٛز؟ کومٮ۪نٛٹ سیٚکشَنَس منٛز ؤنۍزیو ضروٗر۔ بَس بہٕ چھُس اَکٕے کَتھ وَنان زِ کہِ سلام ٲسِن یِمَن رِوَر پُلیٖسَس، یِمو یِہُنٛد جان بَچوو۔ بیٚیہِ چھُس بہٕ اَکٕے گُزٲرِش کَران پیرَنٹَن زِ کہِ پنٛنٮ۪ن بَچَن تھٲیِو خاص خیال، یِم مہٕ سوٗزِکھ یِمَن یِتھٮ۪ن جایَن سرٛان کَرنہِ کِہیٖنۍ، تِکیٛازِ زِندگی چھِ اَکھ اَنمول تحفہٕ خۄداے سٕنٛز۔ زِندگی چھِنہٕ دُبارٕ یِوان بیٚیہِ کِہیٖنۍ۔ چلو، دِیِو تیٚلہِ پنٛنِس بٲیِس اِجازت، بِہِو رۄبَس حوالہٕ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔